السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز چھِ اَسہِ آزٕ چنہٕ دال تہٕ ماز رَنُن۔ اَمہِ باپَتھ چھَس بہٕ کران تیٲری۔ لیٚجہِ کٔر مےٚ گۄڈٕ کٔنٛڈۍ ہن تہٕ اَمہِ پَتہٕ اَنہٕ بہٕ وۄنۍ گۄڈٕ تازٕ تازٕ آبہٕ نوٚٹ۔ بسم اللہ الرحمن الرحیم۔ نٔٹِس کَڑٕ بہٕ چھۄکھ ہن تہٕ یہِ تازٕ تازٕ آبہٕ نوٚٹ نِمو چنہٕ دال تہٕ ماز رَننہٕ باپَتھ۔ الحمدللہ، آبہٕ نوٚٹ آو تہٕ وۄنۍ نِمو یہِ آبہٕ نوٚٹ کِچنَس منٛز۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ لاگہٕ بہٕ اوٚکژٲرِس زیُن۔ انشاء اللہ الرحمن بناوو آز ذایقہٕ دار دال تہٕ ماز۔ یہِ چنہٕ دال تہٕ ماز چھُ میانہِ فیملی بَڑٕ پسنٛد تہٕ تِموٕے چھِ مےٚ فرمٲیش دِژمٕژ آزٕ چنہٕ دال تہٕ ماز بناونٕچ۔ تہٕ بہٕ کَرٕ یہِ ریسِپی تۄہہِ سۭتۍ تہِ شِیر۔ مےٚ چھِ وۄمید تۄہہِ تہِ کھسہِ ٹارِ۔ بسم اللہ کٔرِتھ سۄنٛدراو بہٕ وۄنۍ اوٚکژٲرِس ۂر۔ اَتھ لاگہٕ بہٕ بیٚیہِ زِنۍ ہن تہٕ اوٚکژور چمکاوَن بہٕ زبردست پٲٹھۍ، تِکیٛازِ مےٚ چھُ چنہٕ دال تہٕ ماز ہاے فٕلیم پٮ۪ٹھ رَنُن۔ وۄنۍ ترٛاوٕ بہٕ لیٚجہِ منٛز بسم اللہ کٔرِتھ تِلہٕ ہن۔ یوٗتاہ اَتھ شوٗبہِ ہا، تیٖژاہ تِلہٕ ہن ترٛٲو مےٚ اَتھ۔ تہٕ وۄنۍ کتراو بہٕ یہِ گنٛڈٕ اکھ، یہِ چھُ مےٚ بغارَس پٮ۪ٹھ ترٛاوُن اَتھ چنہٕ دالہِ تہٕ مازَس۔ چوٗنٛکہِ پریشرَس منٛز چھِ چنہٕ دال دٔستی سٮ۪نان تہٕ لیٚجہِ منٛز چھُ اَتھ پاکھ دِنَس لَگان ہَنا ٹایم، تہٕ مگر لیٚجہِ منٛز رَنٕنۍ بیٚیہِ تہِ اوٚکژٲرِس پٮ۪ٹھ، اَتھ چھُ الگٕے لطف گژھان قُدرتی۔ اَتھ کترٕ لیٚجہِ منٛز چھِ دۄدٕچ سِنۍ رَنان تہٕ پرٛٮ۪تھ دۄہ کِس سِنِس چھُ اَکھ الگٕے میچھر گژھان، زَن چھُ اَتھ لیٚجہِ آسان گٮ۪و دیُتمُت۔ تہٕ وۄنۍ ترٛوو مےٚ یہِ گنٛڈٕ اَتھ تیٖلَس پٮ۪ٹھ، یہِ کَرَن بہٕ فرٛاے۔ گنٛڈٕ کوٚر مےٚ فرٛاے تہٕ اَتھ پٮ۪ٹھ ترٛاوٕ بہٕ یہِ ماز بسم اللہ کٔرِتھ۔ تہٕ یہِ ماز ہن تہِ کَرَن بہٕ فرٛاے کینٛہَن مِنٹَن۔ تہٕ وۄنۍ اَنہٕ بہٕ یِم مصالہٕ۔ مےٚ چھِ زیُر اَکھ چمچہٕ تہٕ بَجہِ ٲلہٕ ترٛےٚ، لۄکچہِ ٲلہٕ ترٛےٚ، دالچیٖن کَلَم لۄکٹی لۄکٹی زٕ تہٕ بیٚیہِ چھِ مےٚ رۄنٛگ زٕ نِمٕتۍ، یِم ترٛٲے مےٚ اَتھ لیٚجہِ منٛز۔ تہٕ وۄنۍ کَرَن بہٕ یہِ فرٛاے بیٚیہِ مِنٹَن دۄن ترٛٮ۪ن۔ وۄنۍ اَنَن بہٕ چنہٕ دال، تہٕ یہِ چنہٕ دال ٲس مےٚ کالَے ترٛٲومٕژ وَزوٕنۍ۔ یہِ چھِ بالکل نرم گٔمٕژ، تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھِ اَتھٕ سۭتی پھٕٹان۔ وۄنۍ سیٚنہِ یہِ دٔستی یَتھ لیٚجہِ منٛز تہِ، انشاء اللہ الرحمن۔ تہٕ یِم چنہٕ تہِ ترٛاوَکھ بہٕ وۄنۍ اَتھ لیٚجہِ منٛز تہٕ یِم تہِ کَرَکھ بہٕ مازَس سۭتۍ اِکوَٹَے فرٛاے۔ اگر نہٕ چنہٕ دال کالَے وَزوٕنۍ آسہِ ترٛٲومٕژ، تیٚلہِ چھُ بہتر گژھان گۄڈٕ پاکسٕے لاگٕنۍ، تِکیٛازِ سارنٕے چھِ پَتہ کہِ چنہٕ دال چھِ واریاہ دٔر آسان تہٕ اَتھ چھِ واریاہ پاکہٕ ہن لَگان۔ اَتھ چنہٕ دالہِ تہِ دِمہٕ بہٕ تٔلیُن یَتھ لیٚجہِ منٛز۔ ماز تہٕ دال کَرَن بہٕ اِکوَٹَے کینٛہَن مِنٹَن فرٛاے تہٕ اَمہِ پَتہٕ چھِ مےٚ اَتھ مصالہٕ ترٛاوٕنۍ، باقٕے مصالہٕ۔ وٕچھتو، گۄڈٕنٮ۪تھٕے نِمہٕ بہٕ یہِ پرٛان، یہِ چھُ مےٚ تھوٚمُت پرٛزٔرٕو کٔرِتھ۔ اَمِچ ویٖڈیو چھِ میٛانہِ چَنلہِ پٮ۪ٹھ، اگر کٲنٛسہِ وٕچھِنۍ آسہِ۔ تہٕ یہِ پرٛان چمچہٕ اَکھ ترٛوو مےٚ اَتھ تہٕ اَتھ دِژ مےٚ وۄنۍ کھَلَن۔ وۄنۍ ترٛاوٕ بہٕ اَتھ باقٕے مصالہٕ تہِ۔ میٖٹ مصالہٕ ترٛوو مےٚ اَتھ اوٚڑ چمچہٕ۔ وۄنۍ ترٛاوٕ بہٕ اَتھ لیٚدٕر تہِ اوٚڑ چمچہٕ۔ بٲدیان ترٛاوٕ بہٕ اَتھ پوٗرٕ اَکھ چمچہٕ۔ مرژٕوانٛگُن تہِ ترٛاوٕ بہٕ اَتھ اَکھ چمچہٕ بٔرِتھ۔ وۄنۍ ترٛاوٕ بہٕ اَتھ اجوایِن اَکھ چمچہٕ تہٕ بیٚیہِ ترٛاوٕ بہٕ اَتھ نوٗن اَکھ چمچہٕ۔ چوٗنٛکہِ یِم بہٕ مصالہٕ چھَس کران استعمال، یِم چھِ بالکل پیور مصالہٕ، تہٕ لیٚدٕر تہِ چھِ اَسہِ پانَس برٛونٛٹھ کَنہِ پیٖسنٲومٕژ، تہٕ تِکیٛازِ صحتُک چھُ پٮ۪وان خیال تھاوُن، تہٕ یِم چیٖز گژھن بالکل پیور استعمال کَرٕنۍ۔ وۄنۍ دِمہٕ بہٕ اَتھ چَنَس تہٕ مازَس بیٚیہِ کھَلَن کھَلَن۔ مصالہٕ ترٛٲوِتھ کَرَن بہٕ بیٚیہِ کینٛہَن مِنٹَن فرٛاے۔ دَپان چھِنہ، زُو اوٚر تہٕ جہان اوٚر، اس لیے گژھِ کوٗشِش کَرٕنۍ پیور مصالہٕ استعمال کرنٕچ، تِکیٛازِ صحت مند روزنُک 99% دارمدار چھُ سٲنِس کھٮ۪نَس چٮ۪نَس پٮ۪ٹھ۔ تہٕ یَپٲرۍ گٔے دال فرٛاے بیٚیہِ ماز اَصٕل پٲٹھۍ۔ تہٕ وۄنۍ چھِ مےٚ اَتھ رَس ہن ترٛاوٕنۍ تہٕ تَمہِ پَتہٕ چھُ مےٚ اَتھ دیُن خوٗب پاکھ۔ چوٗنٛکہِ اَسہِ چھِ یہِ دال تہٕ ماز ژۄچہِ سۭتۍ کھیوٚن، تَمہِ مۄکھٕ ترٛاوٕ نہٕ بہٕ اَتھ زیادٕ آب، بہٕ ترٛاوٕ اَتھ تِژٕے آب ہن، ییٖژاہ ہن اَتھ شرٛوپہِ۔ چونٛچَس چھِ مصالہٕ لٲرِتھ، گۄڈٕنٮ۪تھ ترٛاوو اَتھ آب پھیٖرِ ہن تہٕ وۄنۍ ترٛاوٕ بہٕ اَتھ دالہِ رَس ہن تہٕ اَتھ تھاوٕ بہٕ ٹھان دِتھ تہٕ اَتھ دِمہٕ بہٕ خوٗب پاکھ۔ وۄنۍ دِمہٕ بہٕ لیٚجہِ نظر، کٔرِتھ تُلہٕ بہٕ لیٚجہِ ٹھانٛڈ ہن تھوٚد تہٕ چنہٕ دالہِ تہٕ مازَس دِمو کھَلَن۔ ماشاء اللہ، ماشاء اللہ، لیٚجہِ منٛز چھُ مُشکُن اَدفر نیران۔ ماز تہِ چھُ بالکل اَصٕل سیٚنیومُت۔ وۄنۍ والہٕ بہٕ لیٚج گَگہٕ پٮ۪ٹھٕ بۄن۔ وۄنۍ شیرَن بہٕ یَتھ بَولہِ منٛز یہِ چَنہٕ تہٕ ماز۔ ماشاء اللہ، ماشاء اللہ۔ سٲرسٕے پھیوٗر مُشکُن اَدفر یَپٲرۍ کِنٮ۪تھ۔ بسم اللہ الرحمن الرحیم۔ ماشاء اللہ، ماشاء اللہ، سبحان اللہ۔ چَنہٕ تہٕ ماز چھُ بَڑٕ زبردست گوٚمُت۔ چوٗنٛکہِ مےٚ ووٚن تۄہہِ گۄڈَے، اَسہِ چھُ یہِ ژۄچہِ سۭتۍ کھیوٚن، اس لیے بَنوو نہٕ مےٚ اَتھ رَس کِہیٖنۍ، تھوڑا سا گرٛیوی تھٲومٕژ، یوٗتاہ ژۄچہِ سۭتۍ اِنسان کھٮ۪تھ ہیٚکہِ۔ تھوڑا سا کَرٕ بہٕ ٹیسٹ۔ ماشاء اللہ، ماز چھُ بالکل سافٹ گوٚمُت۔ بسم اللہ الرحمن الرحیم۔ چنہٕ دال تہٕ ماز چھُ یوٗتاہ مَزٕدار گوٚمُت، اِنسان چھُ وَنان کھٮ۪وٲنی روزہو۔ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍتون لایک تہٕ شِیر۔ انشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہِ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔